ییٚلہِ اوٚبُر اوس تیز کھسان، پریشان اوس گژھان محمد عربی صلی اللہ علیہ۔ دَو ٲسۍ مسجد کُن نِوان، نماز ٲسۍ پران، دعا ٲسۍ کران کائناتُک امام صلی اللہ علیہ۔ مگر از وٕچھِو روگردٲنی کۭژاہ چھِ کٔشیٖرِ۔ از یُتھُے موسم چھُ خراب گژھان، یُتھُے بجلی چھِ کڑکان، کٔشیٖرِ ہُنٛد چھُ کیمرہ کڑان، یہِ چھُ قید کران کیمراہس اندر۔ کتھ منٛز؟ از برونٛٹھ واریاہ کال آسہِ تۄہہِ بوٗزمُت، 20 ؤری تامتھ تہِ، 30 ؤری برونٛٹھ، یِم سانہِ تِم پرٛانہِ ماجہِ آسہٕ، تِم آسہٕ ترٛامہٕ بانہٕ کتہِ تھاوان؟ انہِ گٔٹۍ کمرس منٛز تھاوان، پٮ۪ٹھٕ تھاوان کپُر ؤلِتھ۔ تِم ٲسۍ ششتٕر بانہٕ ژوٗرِ تھاوان، ترٛٹھ ما پیٚیہِ؟ از چھُ کٔشیٖرِ ہُنٛد گژھان ترٛٹہِ بُتھِ، دپان، "بہٕ تُلس ویٖڈیو، بہٕ تُلس ویٖڈیو، بہٕ تُلس فوٹو۔" اور واضح چھِ أسۍ وٕچھان تمیُک ویٖڈیو کتھ منٛز؟ ہمت تہِ گٔے پوٚزُے، مگر یہِ گٔے نافرمٲنی، یہِ گٔے واریاہ زیادٕ روگردٲنی، یہِ گوٚو رۄب سٕنٛدِس غضبس کرُن اتھ معاملس اندر۔ اوے أسۍ بار بار دعا کران، "ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك، ربنا لا تسلط علينا من لا۔" بار بار ٲسۍ یِم دعا کران، أسۍ تہِ ہیٚچھنایکھ، مگر أسۍ چھِ دپان، از غضبسٕے گژھو شکار۔ اگر ترٛٹھ چھِ وسان، اوٚتُے گژھٕ بہٕ، بہٕ تُلس ویٖڈیو، بہٕ تُلس اتھ معاملس اندر کیمرہ سۭتۍ فوٹو، بہٕ کرن کیمراہس منٛز کیچ۔ یِمو چیٖزو نِش بٔچِو، مہ گٔژھِو رۄب سٕنٛدِس غضبس اندر مبتلا، مہ گٔژھِو رۄب سٕنٛدِس اتھ معاملس اندر، اتھ غضبس اندر ہلاک۔ تی کٔرِو یہِ شوٗبہِ، ییٚمہِ انداز یِم آسن نا لائحہ عمل، تی گوٚژھ عملاوُن۔ یورے گوٚژھ انسان سۄ خود گُنی ہاوُن یِمن چیٖزن۔ بہرحال، کٔشیٖرِ ہُنٛد چھُ تیٚلہِ خرچاوُن، ییٚلہِ ترٛٹھ چھِ آسان پیٚمٕژ۔ ترٛٹہِ ورٲے خرچاوو نہٕ أسۍ، تیٖتِس کالس چھِ أسۍ تھاوان چندٕ بچٲیِتھ۔ یُتھُے ترٛٹھ وسان تہٕ پتہٕ دپان، "وۄنۍ حظ ترٛٲیِم 500، وۄنۍ گوٚژھ فرق گژھٕنۍ۔" اگر ژےٚ گۄڈے دِژییَتھ، تیٚلہِ ٲس نہٕ ترٛٹھ وسہِ ہا نہٕ، اللہ بچٲیِن۔ چھُنہ کہِ آز سٲنۍ باغہٕ وٲلۍ پریشان، سٲنۍ اتھ معاملس اندر ہر کانٛہہ طبقہٕ پریشان، دپان، "نہ حظ، دۄہس چھُ آسان ٹھیٖک، شامن چھُ ڈونٛٹھ دِوان دٲرِتھ، شامن چھُ واو تُلان۔" وجہ کیٛاہ؟ وجہ چھِ سٲنۍ نافرمٲنی۔ أسۍ چھِنہٕ نہ باغن زکوٰۃ دِنہٕ خٲطرٕ تیار، نہ چھُ مال خرچاونہٕ خٲطرٕ تیار، نہ چھُ اللہ تعالیٰ سُنٛد یہِ غضب ٹھنڈٕ کرنہٕ خٲطرٕ، خرچاونہٕ خٲطرٕ تیار۔ یوٗتاہ ژٕ خرچاون وول بنکھ، تیوٗتاہ کرِ چٲنِس مالس حفاظت ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، تیوٗتاہ کرِ چٲنِس اہل و عیالس رٲچھ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ دُنیٲیی فٲیدٕ، ییٚلہِ ییٚمہِ دُنیا نیرکھ، ییٚلہِ ییٚمہِ دُنیا نیرکھ، ییٚلہِ قبرِ اندر واتکھ، عذابُک فرشتہٕ یی کلہٕ کہِ سایڈٕ، اتی قرآنِ مجید، دپس، "بہٕ دِمو نہٕ أمِس کلہٕ سایڈٕ عذاب کرنہٕ۔" یہِ اوس سُہ قرآنِ مجید پرن وول، یہِ اوس سُہ تلاوتِ کلام اللہ کرن وول، أمِس گژھِ نہٕ کلہٕ سایڈٕ عذاب۔ پتہٕ یی اتھو سایڈٕ، سیٖنہٕ سایڈٕ، اتی صدقات و خیرات۔ یہِ اوس خرچاون وول، یہِ اوس دِنہٕ وول، یہِ اوس نہٕ کنجوس، یہِ اوس نہٕ اتھٕ بند کرن وول۔ ییٚلہِ منگان ٲسِس، رٲتھ کیُتھ ٲسِس منگان، رٲتھ کیُتھ اوس دِوان، دۄہلہِ ٲسِس منگان، دۄہلہِ اوس دِوان۔ اور أمۍ سٕے پٮ۪ٹھ آیو بیان کرنہٕ، چھُنہٕ حسد جٲیز، چھُنہٕ رشک جٲیز، مگر دۄن شخصن پٮ۪ٹھ۔ رجل آتاہ اللہ القرآن، سُہ شخص ییٚمِس ربِ کائناتن یہِ قرآنِ مجید، پتہٕ اوس راتس تہِ پران تہٕ دۄہلہِ تہِ۔ ورجل آتاہ اللہ المال، بیٚیہِ سُہ شخص ییٚمِس ربن مال کوٚر عطا، پتہٕ اوس رٲتلہِ تہِ خرچاوان، دۄہلہِ تہِ خرچاوان۔ یِم زٕ کٔرِکھ بیان، یِم چھِ رشکس لایق، یِم چھِ حسدس لایق۔ امہِ موٗجوٗب ربا مےٚ تہِ آسہِ ہا تمہِ انداز کوٚرمُت، بہٕ تہِ بنہٕ ہا خرچاون وول در دربارِ حضرت اللہ۔ ییٚلہِ سیٖنہٕ سایڈٕ یِیَس عذاب، دَپٮ۪س، "بہٕ دِمہو نہٕ أمِس اَپٲرۍ عذاب کرنہٕ کینٛہہ، یہِ اوس سُہ خرچاوَن وول۔" ییٚلہِ کھورٕ سایڈٕ یِن عذابٕکۍ فرشتہٕ، اَتہِ گژھن تِم قدم کھڑا، یِم یہِ مسجد کُن پوٚکمُت۔ یہِ ہسا اوس سُہ مسجد پکن وول، یہِ ہسا اوس سُہ مسجد کُن قدم تُلن وول، اَپٲرۍ تہِ دِمہو نہٕ بہٕ عذاب کرنہٕ۔ ییٚلہِ وۄنۍ محشر برپا گژھِ، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، البانی صٲبن دیُتمُت صحیح قرار، کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔ پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقات و خیرات کِس سایس تل توٚتن تام، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ اکھ گوٚو سبعۃ یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستہِ قٕسمٕکۍ لُکھ یِمن پننِس عرشہِ کِس سایس تل جاے دی پروردگار۔ مگر یہِ کوٚرُکھ بیٛاکھ سایہِ بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ یہِ چھُ بیٛاکھ سایہِ، یہِ کٕمن؟ یِمو خرچومُت آسہِ تہِ تیٖتِس کالس لُکن درمیان فٲصلہٕ گژھِ۔ فٲصلہٕ کۭتِس کالس گژھِ؟ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ آفتاب آسہِ 1 میٖل دوٗر، عٲرق وسہِ 70 اتھٕ بۄن، پتہٕ کھسہِ واپس، پتہٕ رٹہِ پننیو پننیو گۄناہو مطابق۔ اور فٲصلہٕ تہِ آسہِ نہٕ گژھان۔ سٲری آسن لُکھ پریشان۔ آدم صٲبس گژھن، موسیٰ علیہ الصلوۃ والسلامس، پیغمبرانِ عظامن گژھن، کٕہٕنۍ مانہِ نہٕ سفٲرِش کرن امہِ خٲطرٕ، حساب گوٚژھ لاگُن پروردگار۔ پتہٕ گژھن محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کرنکھ بیان، انا لہا، بہٕ چھُس امہِ خٲطرٕ۔ اور پتہٕ ترٛایہِ زیوٗٹھ سجدٕ مبارک رۄب سٕنٛدِ دربار محمد عربی صلی اللہ علیہ وسلم۔ مگر ییٖتِس کالس آسن لُکھ پریشان حال، مگر یِمو خرچومُت آسہِ، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، یِمن رٹہِ پننِس صدقات و خیرات کِس سایس تل پروردگار کوٚتن تام؟ حتی یقضی بین الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض اشف أمراضنا، يا حلال المشكلات حل كل مشكلاتنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از ہان یا پگاہ روح چون نیری، ادٕ مالہِ پھیریو۔ از ہان یا پگاہ روح چون نیری، ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ یی ناگدس، وعدس کیٛاہ ونہس؟ ملک الموت ییٚلہِ نادس وعدس کیٛاہ ونہس۔ سارنٕے سکندرن وُچھ انوٲری، ادٕ مالہِ پھیریو۔ سارنٕے سکندرن وُچھ انوٲری، ادٕ مالہِ پھیریو۔ واجب الاحترام صدر تحصیل، تحصیل اسلام آباد، ناظم تبلیغ ضلع اسلام آباد، عزیزم برادرم محترم غلام نبی پارے صاحب، محترم فاروق احمد اہنگر، دیگر ذمہ داران، سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان یتھ جایہِ جمع، ییٚمہِ غرضہٕ خٲطرٕ اسہِ گوٚژھ رٲضی گژھُن پروردگار اور بیٚیہِ گوٚژھ اتھ معاملس اندر یہِ درسگاہ پایہِ تکمیلس واتُن انشاءاللہ۔ درسگاہ تہِ گژھِ تعمیٖر، سٲنۍ بچہِ تہِ پرن قرآن مجید، مگر وٕنکٮ۪ن چھِ تۄہہِ یتھ لۄکٹِس جماعتس آزمٲیش۔ یہِ جماعت بنیو وٕنکٮ۪ن سادن واجٮ۪ن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ یُس یہِ تُہُنٛد وٕنکٮ۪ن ییٚتٮ۪ن جمع گژھُن، امہِ غرضہٕ خٲطرٕ أسۍ بنو درسگاہ تعمیٖر کرن وٲلۍ۔ یہِ بنایہِ تۄہہِ دُنیاہس اندر ہدایتُک ذریعہ پروردگار اور آخرتس اندر بنایو نجاتُک ذریعہ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ تُہۍ گٔژھِو یتھ دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کریو کامیاب ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ رب کرن پننس کلام مبارکس اندر بیان، ان تقرضوا اللہ قرضا حسنا۔ سُہ مال یُس مال ژےٚ ربن کوٚرنے عطا، سۄ دولت یۄس دولت ژےٚ ربن کٔرنے عطا، سُہ شاپنگ کمپلیکس یُس ژےٚ ربن کوٚرنے عطا۔ رب چھُ بیان کران، یِہوٚے مال یُس ژےٚ مے دیُتمے، امے مال اندر کر مےٚ قرض حسنہ۔ امے مال اندر بن میانہِ وتہِ اندر خرچاون وول، زن بنیووُکھ قرض حسنہ دِنہٕ وول ذات ذوالجلال حضرت اللہ۔ یُتُے یوت نہٕ، رب چھُ بیان کران، یضاعفہ لکم، یہِ دِیی دۄگنہٕ کٔرِتھ ژےٚ واپس ذات ذوالجلال حضرت اللہ۔ اکھ بنکھ قرض حسنہ دِنہٕ وول ربس، پتہٕ چھُے رب دپان، اتھ بدلہٕ دِمے بہٕ اتھ دۄگنہٕ کٔرِتھ۔ یا اگر جے کے بینکُک آسہِ اعلان، یا اگر دُنیہُک کانٛہہ انسان اعلان کرِ، تۄہہِ چھا باسان کانٛہہ روزِ گرس اندر؟ سٲری بنن یہِ سودا کرن وٲلۍ، دپہِ اسہِ دی دۄگنہٕ۔ فلٲنۍ نفرن کوٚر اعلان، فلٲنۍ بینکن کوٚر اعلان، بہٕ دِمو دۄگنہٕ ؤریس اندر، 6 رٮ۪تن اندر، 2 ؤرین اندر، أسۍ کرو پنُن سورُے مال گرو اندر، یہِ کرو تٔمۍ سٕے حوالہٕ۔ مگر رب کائنات سٕنٛدِس فرمانس پٮ۪ٹھ ژےٚ تہٕ مےٚ روٗد نہٕ یقین۔ رب سٕنٛدِس کلامس پٮ۪ٹھ روٗد نہٕ ژےٚ تہٕ مےٚ یقین کینٛہہ، بلکہ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ متفق علیہ حدیث مبارک، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، من تصدق بعدل تمرة من کسب طیب، یُس تۄہہِ اندر کانٛہہ بنہِ اوٚڑ کھٔزٕر خرچاون وول رب سٕنٛدِ دربار، مگر یہِ مال آسٮ۪س حلال مال، یہِ آسٮ۪س طیب مال، یہِ آسٮ۪ن کمومُت حلال پٲٹھۍ، یہِ آسٮ۪ن نہٕ پھُکی پٮ۪ٹھ کمومُت، یہِ آسٮ۪ن نہٕ شراب پٮ۪ٹھ کمومُت، یہِ آسٮ۪ن نہٕ ڈرگ پٮ۪ٹھ کمومُت، یہِ آسٮ۪ن نہٕ کمومُت تِمو وتو، تِمو ذرایعو، یِم ذرایع حرام دِتۍ قرار ربن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ پاک تہٕ طیب مالہٕ اندر بنیو خرچاون وول، اوٚڑُے کھٔزٕر، اَکٕے رۄپے بنیو خرچاون وول۔ ولا يقبل الله إلا الطيب۔ رب چھُنہٕ بیٚیہِ پاک ورٲے بدل کینٛہہ کران قبوٗل۔ ژٕ ما کریاکھ کانٛہہ غلط مال اللہ تعالیٰ سٕنٛدِ دربار، رشوتُک، سوٗدُک؟ رب چھُ دپان، نہ چھُسے بہٕ رشوتُک کران قبوٗل، نہ چھُسے بہٕ سوٗدُک کران قبوٗل، نہ چھُسے بہٕ ڈرگُک کران قبوٗل، بہٕ چھُسے پاک تہٕ طیب مال کران قبوٗل۔ ییٚلہِ ژٕ طیب مال اندر اوٚڑُے کھٔزٕر بنکھ خرچاون وول میانہِ وتہِ اندر، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فإن الله يقبلها بيمينه۔ اتھ چٲنِس أڑِس کھٔزرس چھِ پننِس دستِ مبارکس اندر قبوٗل کران پروردگار۔ بظٲہِر چھُکھ ژٕ تراوان حلقہٕ تحصیل صدرس، بظٲہِر چھُکھ ژٕ تراوان مسجد شریفس، بظٲہِر چھُکھ ژٕ تراوان درسگاہس، بظٲہِر چھُکھ ژٕ تراوان منڈی ہٕنٛدِس اتھس اندر، بظٲہِر چھُکھ ژٕ تراوان مسکیٖن سٕنٛدِس اتھس اندر، بظٲہِر چھُکھ ژٕ تراوان دُنیاہس اندر کٲنٛسہِ غریٖبس اتھس اندر، مگر نبی رحمتن کوٚرنَے بیان صلی اللہ علیہ وسلم، فإن الله يقبلها بيمينه۔ پننِس دٔچھنِس دستِ مبارکس اندر چھُ اتھ أڑِس کھٔزرس قبوٗل کران پروردگار۔ ژٕ یُس رۄپے چھُکھ خرچاوان، ژٕ یُس 10 رۄپیہِ چھُکھ دِوان، 100 رۄپیہِ چھُکھ دِوان، یہِ چھُکھ نہٕ ژٕ درسگاہس دِوان کینٛہہ، مسجد دِوان کینٛہہ، غریٖبس دِوان کینٛہہ، بلکہِ چھُ پننِس دٔچھنِس دستِ مبارکس اندر اتھ کھٔزرس کران، اتھ رۄپیہِ کران قبوٗل پروردگار۔ پتہٕ کیٛاہ چھُس کران؟ مسلم، بخاری کہِ حوالہٕ حدیث مبارک، ثم يربيها لصاحبها كما يربي أحدكم فلوه۔ تِتھُے پٲٹھۍ چھُس پرورش کران پروردگار، تِتھُے پٲٹھۍ چھُ اتھ أڑِس کھٔزرس رچھان پروردگار، یِتھ پٲٹھۍ تۄہہِ اندر کانٛہہ زمیٖندار چھُ پننِس ؤژھِس رچھان۔ یِتھ پٲٹھۍ تۄہہِ اندر کانٛہہ زمیٖندار پننِس ؤژھِس چھُ رچھان۔ اور حتى تكون مثل الجبل، یہِ چھُ بنان کتھ پہاڑس برابر۔ أڑِس کھٔزرس چھُ پرورش کران پروردگار، اتھ أڑِس کھٔزرس چھُ واتناوان پہاڑس تام ذاتِ ذوالجلال حضرت اللہ۔ یہِ دِنہٕ وول چھا کانٛہہ؟ یُتھ قدردان چھا کانٛہہ؟ اوے کوٚر ربن بیان، واللہ شکور حلیم۔ ساروی کھۄتہٕ قدردان لبہِ ژٕ صرف ذاتِ ذوالجلال حضرت اللہ۔ ربس ہیوٗ قدردان لبہِ نہٕ بدل کانٛہہ۔ ربس ہیوٗ قدردان لبہِ نہٕ دُنیاہس اندر، یُس ژےٚ امہِ انداز دی زیادتی کٔرِتھ، یُس ژےٚ امہِ انداز سوزی زیادٕ زیادٕ۔ اوے بن اتھ وتہِ اندر خرچاون وول۔ مکان بنٲوِتھ، دُکان بنٲوِتھ، کمپلیکس بنٲوِتھ، ییٚتیُک گرٕ کرُتھ تعمیٖر، مگر تور کیُتھ تہِ تھاو، تتیُک گرٕ تہِ کر تعمیٖر۔ وُن بنٲیِم محلہٕ خانَے یوت دوو تِم مےٚ بالس پٮ۪ٹھ۔ بنٲیِم محلہٕ خانَے یوت دوو تِم مےٚ بالس پٮ۪ٹھ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدوم۔ کٲنٛسہِ زن ونو وٕنکٮ۪ن، ول سا وۄنۍ ترٛاو دانہِ تاپس، مانیا تاپس ترٛاوُن؟ دپہِ نہ حظ، آفتابے ووٚتھ، وۄنۍ چھُنہٕ دانہِ تاپس ترٛاوُن فٲیدٕ۔ ہے، وٕنکٮ۪ن لاگو کانٛہہ کٲم کرٕنۍ، دپہِ نہ حظ، اتھ انہِ نہٕ وۄنۍ، یہِ چھُ صُبحن وۄنۍ کٕن دیُن سُلے، یہِ چھُ صُبحٲے لاگٕنۍ وۄنۍ سُلہِ کٲم، اتے ما اندِ کینٛہہ، شامن چھُنہٕ وۄنۍ کٲم لاگان۔ یِتھٕے پٲٹھۍ ییٚلہِ ژےٚ زندگی ہُنٛد آفتاب لوسی، پتہٕ دپہاکھ ژٕ وۄنۍ خرچاوہا بہٕ، وۄنۍ دِمہا بہٕ قرآن کہِ حوالہٕ، سورہ منافقون کہِ حوالہٕ، رب لولا اخرتنی الی اجل قریب۔ اے کائنات کہِ ربا، دِکھ نا کینٛہہ لمحات، وۄنۍ خرچاوہا سورُے بہٕ چانہِ وتہِ اندر۔ رب دپٮ۪س نہ، وۄنۍ چلہِ نہٕ، فاصدق واکن من الصالحین۔ بہٕ خرچاوہا، بیٚیہِ بنہا نیکوکار۔ رب دپٮ۪س، ییٚلہِ دیُن اوسُے، تمہِ ساتہٕ بنیوکھ نہٕ دِنہٕ وول، تمہِ ساتہٕ لوگُتھ کنجوٗس، تمہِ ساتہٕ تھووُتھ چندٕ بند، تمہِ ساتہٕ کوٚرُتھ اتھٕ بند، مگر وۄنۍ چھُکھ تمہِ ساتہٕ دپان، ییٚمہِ ساتہٕ نہٕ خرچاونُک موقعہٕ چھُ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدوم۔ خالد صٲب امہِ پتہٕ کران بیان، دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایس کُن، رسوٗلس کُن قیامت دۄہ۔ ییٚلہِ محشر گژھِ برپا، برونٛٹھ کنہِ آسہِ ذاتِ ذوالجلال حضرت اللہ، برونٛٹھ کنہِ آسہِ محمد رسول اللہ صلی اللہ علیہ۔ دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایس کُن، رسوٗلس کُن قیامت دۄہ۔ کیازِ؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدوم؟ یہِ درسگاہ کرِ یِہے کٲم۔ از اگر ژےٚ ونہوے بُزرگس، میانہِ ماجہِ، میانہِ ہمشیرس، تل سا قرآن مجید اندر کڑ تہٕ سورہ یاسین، ہیٚکیٛاہ کٔڑِتھ؟ ہے تل سا قرآن اندر کڑ تہٕ سورہ مزمل، ہیٚکیٛاہ کٔڑِتھ؟ قرآن مجید اندر کڑ تہٕ سورہ مدثر، ہیٚکیٛاہ کٔڑِتھ؟ دپس، یہِ کۄس کتاب؟ دپان، یہِ گٔے میٲنِس نیٚچوِ سٕنٛز انگلش، یہِ گوٚو میانہِ کورِ ہُنٛد ریفرنس کیمسٹری تہٕ فزکسُک، مگر قرآن ہیٚکہِ نہٕ پرٛزنٲیِتھ۔ یہِ درسگاہ کرِ یِہے کٲم۔ اتہِ پرن چٲنۍ بچہِ یِہوے قرآن مجید، یِم پرٛزناین قرآن مجیدس، یِم سمجھن قرآن مجید اور پگاہ بنن فرمان بردار، پگاہ بنن چانہِ خٲطرٕ یہِ ونن وٲلۍ، رب ارحمہما کما ربیانی۔ تۄہہِ منٛز چھا کانٛہہ تیار یُس دپان، یہِ درسگاہ کرٕ بہٕ تعمیٖر؟ چھا کانٛہہ تیار یُس دپان، بہٕ حض دِمہٕ رۄپیس 10,000، درسگاہ کرو تعمیٖر؟ یُس دپان، بہٕ حض دِمہٕ رۄپیس 50,000، درسگاہ کرو تعمیٖر؟ یُس دپان، بہٕ حض دِمہٕ سیرِ گٲڑۍ، درسگاہ کرو تعمیٖر؟ یُس دپان، بہٕ حض دِمہٕ ششتٕر کوینٹل، درسگاہ کرو تعمیٖر؟ چھا کانٛہہ تۄہہِ اندر؟ اگر أسۍ کمٕے جماعت چھِ، اگر أسۍ کمٕے چھِ جمع، مگر اللہ تعالیٰ سٕنٛدِ دربار میلہِ اَسہِ اجر انشاءاللہ۔ کیازِ تتہِ چھُنہٕ یتھ چیٖزس پٮ۪ٹھ منحصر یِم ٲسیا کرور جمع، لچھ جمع، تتہِ چھُ اتھ پٮ۪ٹھ، کوانٹٹی چھنہٕ اتہِ میٹر، اتہِ چھُ کوالٹی۔ اگر کمٕے مگر کموٕے کوٚر درسگاہ تعمیٖر اور یِمو کٔر ہمت۔ تتہِ اوس ییٚلہِ سۄ ژٔر ٲس، سۄ ٲس اکھ اکھ قطرٕ تراوان، اکھ اکھ قطرٕ۔ تٔمِس دوٚپُکھ، نہ حض، چانہِ سۭتۍ کیٛاہ اَندِ یِتھِس نارس؟ ژٕ چھکھ اکھ اکھ قطرٕ تراوان۔ دوٚپُن، بہٕ چھَس نہٕ نار ژھٮ۪وراونٕچ ذمہ دار تہٕ مُکلف۔ مےٚ چھِ یہِ مےٚ کوٗشِش چھِ پنٕنۍ، یہِ مےٚ طاقت، بہٕ چھَس تَمے حساب پنُن۔ مگر پرٛژھِ پگاہ پروردگار، بہٕ دَپَس، رۄبا، یوٗتاہ مےٚ طاقت اوس، بہٕ ٲسٕس تَمہِ انداز کٲم کران۔ اگر تُہۍ کمٕے افراد، مگر یوٗتاہ تۄہہِ رۄبن طاقت دیُتمُت، تُہۍ بٔنِو تمہِ انداز خرچاون وٲلۍ۔ تی کران خالد صٲب بیان، دپان، قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدوم؟ مسلم کہِ حوالہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، ما نقصت صدقۃ من مال۔ امہِ خرچاونہٕ سۭتۍ چھُنہٕ مال کم گژھان۔ یِنہٕ ژےٚ خوف آسی اگر مےٚ 1000 کوٚڑ، یِنہٕ خوف آسی اگر مےٚ 10,000 کٔڑ، مےٚ ما گژھِ چندس کمی، مےٚ ما گژھِ گرِ اکاونٹس کمی، مےٚ ما گژھِ مالس کمی۔ نبی رحمتن کوٚرنے بیان صلی اللہ علیہ وسلمن، ما نقصت صدقۃ من مال۔ خرچاونہٕ سۭتۍ کرِ نہٕ چٲنِس مالس کمی پروردگار۔ انفق یا بلال، اے بلال، ژٕ بن خرچاون وول، ولا تخش من ذی العرش اقلالا۔ یہِ مہٕ تھاو خوف، مےٚ ما گژھِ خرچاونہٕ سۭتۍ مالس کمی۔ نہ نہ، چٲنِس مالس بڑاے ذاتِ ذوالجلال حضرت اللہ۔ از چھُ انسان دپان، نہ حض، پریشٲنیو نِش گوٚژھُس اتھ معاملس اندر دوٗر روزُن، پریشٲنیو چھُم نال وولمُت، پریشٲنی گژھم دوٗر گژھنہِ۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، ییٚلہِ ژٕ خرچاون وول بنکھ، ییٚلہِ ژٕ دِنہٕ وول بنکھ، یہِ چھُے رد البلا، یہِ چھُے چانہِ پریشٲنی دوٗر کرن وول، مصیبت دوٗر کرن وول، چٲنۍ غم دوٗر کرن وول۔ کٔشیٖرِ ہُنٛد چھُ تیٚلہِ خرچاوان ییٚلہِ ترٛٹھ چھِ آسان پیٚمٕژ، ترٛٹہِ ورٲے خرچاوو نہٕ أسۍ، تیٖتِس کالس چھِ أسۍ تھاوان چندٕ بچٲیِتھ۔ یُتھُے ترٛٹھ وسان تہٕ پتہٕ دپان، وۄنۍ حض ترٛٲیِم 500، وۄنۍ گوٚژھ فرق گژھٕنۍ۔ اگر ژےٚ گۄڈے دِژییتھ، تیٚلہِ ٲس نہٕ ترٛٹھ وسہِ ہا نہٕ، اللہ بچٲیِن۔ چھُنہ کیٛاہ آز سٲنۍ باغہٕ وٲلۍ پریشان، سٲنۍ اتھ معاملس اندر ہر کانٛہہ طبقہٕ پریشان۔ دپان نہ حض، دۄہس چھُ آسان ٹھیٖک، شامن چھُ ڈونٛٹھ دِوان دٲرِتھ، شامن چھُ واو تُلان۔ وجہ کیٛاہ؟ وجہ چھِ سٲنۍ نافرمٲنی۔ أسۍ چھِنہٕ نہ باغن زکوٰۃ دِنہٕ خٲطرٕ تیار، نہ چھِ مال خرچاونہٕ خٲطرٕ تیار، نہ چھُ اللہ تعالیٰ سُنٛد یہِ غضب ٹھنڈٕ کرنہٕ خٲطرٕ، خرچاونہٕ خٲطرٕ تیار۔ یوٗتاہ ژٕ خرچاون وول بنکھ، تیوٗتاہ کرِ چٲنِس مالس حفاظت ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، تیوٗتاہ کرِ چٲنِس اہل و عیالس رٲچھ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ دُنیٲیی فٲیدٕ ییٚلہِ ییٚمہِ دُنیا نیرکھ، ییٚلہِ ییٚمہِ دُنیا نیرکھ، ییٚلہِ قبرِ اندر واتکھ، عذابُک فرشتہٕ یی کلہٕ کہِ سایڈٕ، اتی قرآنِ مجید، دپس، بہٕ دِمو نہٕ أمِس کلہٕ سایڈٕ عذاب کرنہٕ۔ یہِ اوس سُہ قرآنِ مجید پرن وول، یہِ اوس سُہ تلاوتِ کلام اللہ کرن وول، أمِس گژھِ نہٕ کلہٕ سایڈٕ عذاب۔ پتہٕ یی اتھو سایڈٕ، سیٖنہٕ سایڈٕ، اتی صدقات و خیرات۔ یہِ اوس خرچاون وول، یہِ اوس دِنہٕ وول، یہِ اوس نہٕ کنجوس، یہِ اوس نہٕ اتھٕ بند کرن وول۔ ییٚلہِ منگان ٲسِس، رٲتھ کیُتھ ٲسِس منگان، رٲتھ کیُتھ اوس دِوان، دۄہلہِ ٲسِس منگان، دۄہلہِ اوس دِوان۔ اور أمۍ سٕے پٮ۪ٹھ آیو بیان کرنہٕ، چھُنہٕ حسد جٲیز، چھُنہٕ رشک جٲیز، مگر دۄن شخصن پٮ۪ٹھ۔ رجل آتاہ اللہ القرآن، سُہ شخص ییٚمِس ربِ کائناتن یہِ قرآنِ مجید، پتہٕ اوس راتس تہِ پران تہٕ دۄہلہِ تہِ۔ ورجل آتاہ اللہ المال، بیٚیہِ سُہ شخص ییٚمِس ربن مال کوٚر عطا، پتہٕ اوس رٲتلہِ تہِ خرچاوان، دۄہلہِ تہِ خرچاوان۔ یِم زٕ کٔرِکھ بیان، یِم چھِ رشکس لایق، یِم چھِ حسدس لایق۔ امہِ موٗجوٗب ربا مےٚ تہِ آسہِ ہا تمہِ انداز کوٚرمُت، بہٕ تہِ بنہٕ ہا خرچاون وول در دربارِ حضرت اللہ۔ ییٚلہِ سیٖنہٕ سایڈٕ یِیَس عذاب، دَپٮ۪س، بہٕ دِمہو نہٕ أمِس اَپٲرۍ عذاب کرنہٕ کینٛہہ، یہِ اوس سُہ خرچاوَن وول۔ ییٚلہِ کھۄرٕ سایڈٕ یِن عذابٕکۍ فرشتہٕ، اَتہِ گژھن تِم قدم کھڑا، یِم یہِ مسجد کُن پوٚکمُت۔ یہِ ہسا اوس سُہ مسجد پکن وول، یہِ ہسا اوس سُہ مسجد کُن قدم تُلن وول، اَپٲرۍ تہِ دِمہو نہٕ بہٕ عذاب کرنہٕ۔ ییٚلہِ وۄنۍ محشر برپا گژھِ، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، البانی صٲبن دیُتمُت صحیح قرار، کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔ پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقات و خیرات کِس سایس تل توٚتن تام، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ اکھ گوٚو سبعۃ یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستہِ قٕسمٕکۍ لُکھ یِمن پننِس عرشہِ کِس سایس تل جاے دی پروردگار۔ مگر یہِ کوٚرُکھ بیٛاکھ سایہِ بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ یہِ چھُ بیٛاکھ سایہِ، یہِ کٕمن؟ یِمو خرچومُت آسہِ تیٖتِس کالس، ییٖتِس کالس لُکن درمیان فٲصلہٕ گژھِ۔ فٲصلہٕ کۭتِس کالس گژھِ؟ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ آفتاب آسہِ 1 میٖل دوٗر، عٲرق وسہِ 70 اتھٕ بۄن، پتہٕ کھسہِ واپس، پتہٕ رٹہِ پننیو پننیو گۄنہو مطابق۔ اور فٲصلہٕ تہِ آسہِ نہٕ گژھان، سٲری آسن لُکھ پریشان۔ آدم صٲبس گژھن، موسیٰ علیہ الصلوۃ والسلامس، پیغمبرانِ عظامن گژھن، کٕہٕنۍ مانہِ نہٕ سفٲرِش کرن امہِ خٲطرٕ، حساب گوٚژھ لاگُن پروردگار۔ پتہٕ گژھن محمد رسول اللہ صلی اللہ علیہ وسلم، تِم کرنکھ بیان، انا لہا، بہٕ چھُس امہِ خٲطرٕ۔ اور پتہٕ ترٛایہِ زیوٗٹھ سجدٕ مبارک رب سٕنٛدِ دربار محمد عربی صلی اللہ علیہ وسلم۔ مگر ییٖتِس کالس آسن لُکھ پریشانِ حال، مگر یِمو خرچومُت آسہِ، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، یِمن رٹہِ پننِس صدقات و خیرات کِس سایس تل پروردگار۔ کوٚتن تام؟ حتی یقضی بین الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مسلم کہِ حوالہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، 2984 حدیث مبارک، راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ تِمن فرمو محمد رسول اللہ، از وٕچھِو تُہۍ پنٕنۍ موسمی حالات، پنٕنۍ باقٕے حالات، پتہٕ ترٛٲیِو یتھ حدیث مبارکس پٮ۪ٹھ نظر، پتہٕ ترٛٲیِو یتھ واقعس پٮ۪ٹھ نظر، یُس مسلم کہِ حوالہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ دپان شخصا اوس اکہِ صحرا کِنۍ گُزران۔ یہِ اوس پکان، واریاہ زیادٕ کرٛہُن اوٚبُر کھولُن آسمانس، کرٛہُن اوٚبُر کھولُن آسمانس۔ اور یہِ گوٚو پریشان، دوٚپُن، بہٕ پکہٕ تیزٕے پہم، بہٕ بچہٕ امہِ بٲرشہِ نِش۔ بٲرِش لاگہِ زبردست، کیازِ اوٚبُر کھولُن کرٛہُن۔ ییٚلہِ اوٚبُر اوس تیز کھژان، پریشان اوس گژھان محمد عربی صلی اللہ علیہ۔ دَو ٲسۍ مسجد کُن نِوان، نماز ٲسۍ پران، دعا ٲسۍ کران کائناتُک امام صلی اللہ علیہ۔ مگر از وٕچھِو روگردٲنی کۭژاہ چھِ کٔشیٖرِ۔ از یُتھُے موسم چھُ خراب گژھان، یُتھُے بجلی چھِ کڑکان، کٔشیٖرِ ہُنٛد چھُ کیمرہ کڑان، یہِ چھُ قید کران کیمراہس اندر۔ کتھ منٛز؟ از برونٛٹھ واریاہ کال آسہِ تۄہہِ بوٗزمُت، 20 ؤری تامتھ تہِ، 30 ؤری برونٛٹھ، یِم سانہِ تِم پرٛانہِ ماجہِ آسہٕ، تِم آسہٕ ترٛام بانہٕ کتہِ تھاوان؟ انہِ گٔٹۍ کمرس منٛز تھاوان، پٮ۪ٹھٕ تھاوان کپُر ؤلِتھ۔ تِم ٲسۍ ششتٕر بانہٕ ژوٗرِ تھاوان، ترٛٹھ ما پیٚیہِ۔ از چھُ کٔشیٖرِ ہُنٛد گژھان ترٛٹہِ بُتھِ، دپان، بہٕ تُلس ویٖڈیو، بہٕ تُلس ویٖڈیو، بہٕ تُلس فوٹو۔ اور واضح چھِ أسۍ وٕچھان تمیُک ویٖڈیو کتھ منٛز۔ ہمت تہِ گٔے پوٚزُے، مگر یہِ گٔے نافرمٲنی، یہِ گٔے واریاہ زیادٕ روگردٲنی، یہِ گوٚو رۄب سٕنٛدِس غضبس کرُن اتھ معاملس اندر۔ اوے أسۍ بار بار دعا کران، ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك، ربنا لا تسلط علينا من لا۔ بار بار ٲسۍ یِم دعا کران، أسۍ تہِ ہیٚچھنایکھ، مگر أسۍ چھِ دپان، از غضبسٕے گژھو شکار۔ اگر ترٛٹھ چھِ وسان، اوٚتُے گژھٕ بہٕ، بہٕ تُلس ویٖڈیو، بہٕ تُلس اتھ معاملس اندر کیمرہ سۭتۍ فوٹو، بہٕ کرن کیمراہس منٛز کیچ۔ یِمو چیٖزو نِش بٔچِو، مہ گٔژھِو رۄب سٕنٛدِس غضبس اندر مبتلا، مہ گٔژھِو رۄب سٕنٛدِس اتھ معاملس اندر، اتھ غضبس اندر ہلاک۔ تی کٔرِو یہِ شوٗبہِ، ییٚمہِ انداز یِم آسن نا لائحہ عمل، تی گوٚژھ عملاوُن۔ یورے گوٚژھ نہٕ انسان سۄ خود گُنی ہاوُن یِمن چیٖزن۔ بہرحال، أمۍ تہِ کوٚر بیان، دوٚپُن، ییٚلہِ مےٚ اوٚبُر وُچھ واریاہ زیادٕ، مےٚ تھوٚو قدم تیزٕے پہم، مگر اوٚبرٕ اندر درٛاے آواز۔ یہِ چھُنہٕ دلیل کہانی کینٛہہ، یہِ چھُ مسلمُک حدیث مبارک۔ دپان، مےٚ بوٗز اوٚبرٕ اندر آواز، اسق حدیقۃ الفلان۔ ییٚلہِ نہٕ تُہۍ امہِ پتہٕ تہِ چندن اتھٕ لگٲیِو، تیٚلہِ چھِ اتھ معاملس اندر کمزوری۔ ییٚلہِ نہٕ تُہۍ امہِ پتہٕ تہِ چندن منٛز اتھٕ ترٲیِو، تیٚلہِ چھِ یہِ کمزوری، تیٚلہِ چھُ یہِ حلقہٕ اتھ معاملس اندر کمزور گوٚمُت ظٲہرتھ۔ نبی رحمتن فرمو صلی اللہ علیہ وسلم، اتہِ گٔے آواز، اسق حدیقۃ الفلان، گژھ سا اوٚبرا فلٲنۍ سُنٛد باغ کر سیراب۔ اوٚبرٕ اندر درٛاے آواز، اے اوٚبرا، گژھ سا فلٲنۍ سُنٛد باغ کر سیراب۔ دپان، بہٕ رُکیوس وۄنۍ، مےٚ رُکٲے قدم، مےٚ دوٚپ، روٗد پیٚیہِ تن وۄنۍ، پلو بٔڑۍ تن وۄنۍ، کیٛاہ گژھِ تن، تہٕ بہٕ وٕچھ منظر۔ دپان، تامتھ لوگُن سخت روٗد اتھ پتھریلی زمین پٮ۪ٹھ۔ بہٕ چھُس اتھ آبس دِوان نظر، یہِ آب ووٚتھ نالہِ منٛز اور نالہِ منٛز چھُ پکان، بہٕ چھُس آبس وۄنۍ فالو کران، پتہٕ پتہٕ پکان۔ مےٚ وُچھ شخصا اکھ لِونہِ چونچا ہٮ۪تھ اتھ آبس پننِس باغس کُن کیٛاہ دِوان؟ زیٖر دِوان، پننِس باغس دِوان سگ امے آبہٕ سۭتۍ۔ مےٚ کوٚرمس بیان، اے باغس آب برن والیا، ما اسمک، ژےٚ کیٛاہ ناو؟ اے باغس آب برن والیا، ما اسمک، ژےٚ کیٛاہ ناو؟ دپان، أمۍ ووٚن سُے ناو، یُس ناو مےٚ اوٚبرٕ اندر بوٗز۔ یعنی مےٚ ووٚن اوٚبرٕ اندر، اسق حدیقۃ الفلان، گژھ سا اوٚبرا فلٲنۍ سُنٛد باغ کر سیراب۔ ییٚلہِ مےٚ یہِ بوٗز، أمۍ سُنٛد ناو تہِ سُے ناو یُس اوٚبرٕ اندر درٛاو، مےٚ دوٚپمس، باغس آب برن والیا، مےٚ وَن ژےٚ کیٛاہ عملا؟ دوٚپُن، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِہا۔ جنت کوٚر مومنو حٲصِل، مال اولاد پنُن موروٗکھ۔ ژےٚ نے زانٛہہ پِش گوٚوُے پیٚٹھۍ، ژٕ کتہِ چھُکھ بٔلۍ ہلم دٲرِتھ؟ دپان، أمۍ ییٚلہِ ناو ووٚن، مےٚ دوٚپمس، مےٚ وَن، ژےٚ کیٛاہ عمل نامے اعمالس اندر یِس، ژٕ کیٛاہ عملہ کران؟ دوٚپُن، ژٕ کیٛازِ چھُکھ مےٚ یوٗت پرٛژھان، ژٕ کیٛازِ مےٚ ییٖتۍ سوال کران؟ دوٚپُن، مےٚ کوٚرمس سورُے واقعہ بیان، مےٚ کوٚرمس سورُے واقعہ بیان، یہِ گوٚو معاملہٕ پیش۔ دوٚپُن، أمۍ دوٚپ، ییٚلہِ مےٚ ژٕ یہِ چھُکھ وَنان، بہٕ وَنَے۔ اما اذا قلت هذا فانی انظر ما یخرج منها فتصدق بثلثه۔ یہِ مےٚ امہِ باغہٕ اندر نیران، مےٚ سوال پرٛژھن والیا، امیُک یُس ترٛیٚیِم حصہٕ، سُہ چھُس بہٕ خرچاوان فی سبیل اللہ۔ بہٕ چھُس درسگاہ تہِ تعمیٖر۔ بہٕ چھُس مسجد تہِ دِوان، بہٕ چھُس درسگاہس تہِ دِوان، بہٕ چھُس یتیٖمس تہِ دِوان، بہٕ چھُس غریٖبس تہِ دِوان، بہٕ چھُس مۄنٛڈِ تہِ دِوان، بہٕ چھُس مسکیٖنس تہِ دِوان۔ یُس امیُک ترٛیٚیِم حصہٕ چھُس بہٕ خرچاوان۔ وأكل أنا وعيالي، بیٛاکھ حصہٕ چھُ میون عیال تہٕ بہٕ بنان کھٮ۪نہٕ وول۔ اور یُس بیٛاکھ حصہٕ، سُہ چھُس بہٕ باغس واپس لاگان دوا پٲشی، آب پٲشی۔ مےٚ باغ اندر نیران، تتھ چھُس بہٕ کٔژ حصہٕ کران؟ ترٛےٚ حصہٕ کران۔ اسہِ کھیوٚو سورُے پانسٕے۔ اسہِ دوٚپ، نہ حظ، کھوٚتُس تہِ پانے تہٕ ووٚتھُس تہِ۔ مےٚ کیٛاہ چھُ وۄنۍ کرُن خرچاوُن؟ مےٚ کیٛاہ وۄنۍ غریٖبس دیُن؟ مےٚ کیٛاہ وۄنۍ باغس صدقہٕ دیُن؟ مےٚ کیٛاہ وۄنۍ اُشُر زٔمیٖنس دیُن؟ مےٚ کیٛاہ نیٖرمٕتِس خرچاوُن؟ یے سورُے میون، محنت کٔر مےٚ، ہاں، مٔزوٗرۍ لٲگۍ مےٚ، پان گوٚل مےٚ، وۄنۍ خرچاوا غریٖبن پٮ۪ٹھ؟ وۄنۍ دِما درسگاہس، وۄنۍ دِما مسجد، وۄنۍ دِما فلٲنۍ چیٖزس؟ ییٚلہِ سانہِ علاقہٕ أکِس وَنیکھ، ہے، مسجد چھُ دانہِ کرُن جمع، کیٛاہ چھُ؟ دوٚپُن، مسجد چھُ کرُن دانہِ جمع۔ دوٚپُن، مسجد چھےٚ بتہٕ تہِ کھٮ۪وان، مسجد کتھ چھُ دانہِ کرُن جمع؟ یہِ چھِ سٲنۍ حالات آز۔ مگر ییٚلہِ تُہۍ وٕچھِو حالات، أسۍ چھِ اَمِکۍ مُکلف ٹھہرٲومٕتۍ قرآنِ مجیدن تہٕ نبی رحمتن صلی اللہ علیہ۔ اگر أسۍ یقیٖن، اگر أسۍ محکم ایمان، تیٚلہِ گژھِ نہٕ أسۍ یِمن چیٖزن منٛز کتراوٕنۍ خرچاونس۔ أسۍ گژھِ یکدم بنٕنۍ، وۄنۍ گوٚژھ آلو آسُن گژھنَے، أسۍ گژھِ آسٕنۍ دِنہٕ وٲلۍ بنیمٕتۍ، أسۍ گژھِ آسٕنۍ بناون وٲلۍ بنیمٕتۍ، أسۍ گژھِ نہٕ یِم آلو تہِ پیٚنۍ کرٕنۍ، أسۍ گژھِ نہٕ یِم اجتماع تہِ پیٚنۍ منعقد کرٕنۍ امہِ خٲطرٕ کینٛہہ۔ اسہِ حظ چھُ وۄنۍ درسگاہ بناوُن، مسجد بناوُن، أسۍ گژھِ امہِ انداز دیٖن آسُن فکرِ توٚرمُت، اسلام آمُت، سمجھ آمُت، تعلیٖمات آسنہٕ فکرِ ترمٕژ۔ یِم مسجد تہٕ یِم درسگاہ گژھِ پانے آسٕنۍ تعمیٖر گٔمٕتۍ۔ ییٚلہِ أسۍ تِتھۍ آسہٕ ہاو، مگر اسہِ چھِ اتھ معاملس اندر کمزوری، اوے چھِ أسۍ پٮ۪وان یاد پاوُن، اوے چھِ أسۍ پٮ۪وان بار بار نصیحت کرٕنۍ۔ فذکر انما انت مذکر، فذکر ان الذکری تنفع المؤمنین۔ یُس یہِ ذکر، امہِ سۭتۍ چھُ مومنن نفع واتان، یاد پٮ۪وان۔ اور مےٚ چھُ دوٗر واتُن، مےٚ چھُ سرینگرٕ شام پتہٕ بیٛاکھ پروگرام۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ محترم الطاف صٲب چھُ ییٚتی، محترم پریز صٲب چھُ ییٚتی، تُہۍ کٔرۍزیو بھرپوٗر معاونت درسگاہس۔ یہِ درسگاہ گوٚژھ ییٚتی گژھُن تعمیٖر۔ اللہ تعالیٰ کرِ وۄنۍ انشاءاللہ تُہنٛدِ خٲطرٕ محلہٕ خان جنتس اندر تعمیٖر، تُہنٛدٮ۪ن اولادن ہاوِ اسلامُک بہار، دیٖنُک بہار پروردگار۔ تۄہہِ تہِ کرِ یہِ دُنیا تہِ آباد، ٲخرت تہِ آباد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔